اہل حدیثس چھنا شیطان ہیکن شرک کرنائیت اس نا عملی اہل حدیث آس آگو مین پوتی اس آس بے آگو اس عملی آس اگر امیس نقصان تیگے شرک کرنی ہے بدت کرنی ہے کیا گار اللہ سے ناد لائنا آت پر چھ امیس یقین بالقدر خیره و شره من اللہ تعالی ات پر چھو امیس ایمان ان یمسسک اللہ بالضر فلا کاشف له الا هو و ان یردک بخیر فلا راد لفضله یصیب به من یشاء من عباده ام آیات چھوز بھی یاد پاون تو ہے فرماون امیش ایمان مسلمان اس اگر میں کن سات اللہ بچوئن تکلیف کرے تھا یہ تکلیف چھن میں کہن دور کرن وول سوائے حضرت رحمان یہ تکلیف گسن میں گور اللہ سناد لائن سے دور کیا اگر اللہ تعالی میں خر ست نوازی اتین ٹھہرے اگر عزت ست میں نوازی پروردگار اتین ٹھہرے یہ خورک دروازو کھولن وول چھو صرف تو صرف ذات پاک حضرت اللہ اللہ تعالیٰ کرن شوکت صاحبس مغفرت میں پیو ان کس یاد پتہ چھن کتس کالوش روزن ملاقات تو ان میانس بچپنس مند سنس محلس من شخص اکھ یل صبح اس مسجد مز نیرن ماہ رمضان اس مز دوپن یل ساری اس نیرن اس بیمن شوڑی شوڑی یمن سران کوٹھن مز کھٹت اتے اس اکھ شخصا یہ اس منگ منگ کرن رب سن دربار دوپن یہ اس آسن زن کانس سید کتھ کرن دوپن اس اس باسن یہ شو زہرن نعوذ باللہ نعوذ باللہ نعوذ باللہ دماغ ڈلیت یہ شو پاگل دوپن یہ اس کرن ات مسجد مز زن تی کمستام سید کتھ دوپن آج شو میں ترن فکر صدر بننا پت بالغ گسن پت یہ شو اسمت رازدار سید کتھ کرن یہ شو اسمت پنن مسئلہ گر اس باون گور اگر دی تو پتہ دی پام یل پنس رازدار اس پن مسئلہ باو یہ رازدار اگر ٹھہرت تی دی مگر بیس نش پام دینا یت ون ول راز گویم بخلک کھار شوم شاید چھ سیدی ووت دوپن راز گویم بخلک کھار شوم رب سن دربار دوپن چھس پروردگار اگر بہ پن راز تو پن یہ کمزوری بیس نش باوے اگر سو وقتی طور مدد تہ کر مگر اخر کار دی سو پام کن نت کن سات ذلیل کرم کن نت کن سات مگر باتو گویم بزر گوار شوم باتو گویم بزر گوار شوم یل چانہ دربار چھس پن مثل تراور اکشیم حاجتن کرن روی بیشن بے کانس پتہ ہی لگا اعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من یهده اللہ فلا مضل له ومن یضلله فلا هادی له اشہد ان لا الہ الا اللہ وحدہ لا شریک له واشہد ان محمدا عبده ورسوله اما بعد علی فان خیر الحدیث کتاب اللہ وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا
إن تنصروا الله ينصركم ويثبت أقدامكم. وقال الله تعالى في مقام آخر: وسارعوا إلى مغفرة من ربكم وجنة أرضها السماوات والأرض أعدت للمتقين الذين ينفقون أموالهم في السراء والضراء والكاظمين الغيظ والعافين عن الناس والله يحب المحسنين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وصلاتنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نعوذ بك من عذاب السماء ونعوذ بك من عذاب الأرض ونعوذ بك من عذاب الدنيا والآخرة ونعوذ بك من عذاب القبر ومن عذاب النار. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. شافی محشر چو بے شک رحمت للعالمین. ساقی کوثر چو بے شک رحمت للعالمین. ساقی کوثر چو بے شک رحمت للعالمین. کوت سینس دان ونتن عرش پاک چی اکتا. سینس دان ونتن عرش پاک چی اکتا. افسرن افسر چو بے شک رحمت للعالمین. افسرن افسر چو بے شک رحمت للعالمین. شافی محشر چو بے شک رحمت للعالمین.
ظلمت سے گشراوان شان نزول قرآن ظلمت سے گشراوان شان نزول قرآن رحمتک دفتر چھو بے شک رحمت للعالمین رحمتک دفتر چھو بے شک رحمت للعالمین کانتِ مشرومت سنت یم دوبار زندو کرن کانتِ مشرومت سنت یم دوبار زندو کرن تم سندی رہبر چھو بے شک رحمت للعالمین تم سندی رہبر چھو بے شک رحمت للعالمین ساقی کوثر چھو بے شک رحمت للعالمین صلی اللہ علیہ وسلم تمام قسم کے حمد و ثنا حمد و تعریف شکر و صفات اللہ بدر برتر سند ذات اقدس حق بیش بہا بے انتہا بے عدد درود و رحمت درود و عظمت سرنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص میں امت کے سردار و سربراہ سید الاولین والآخرین محمد الرسول اللہ صلی اللہ علیہ وسلم ایک طویل مدت پتگو یہ میں علاقین شفیق مسلمان سید ایک اس دینی مجلسین دی وسادت شرف ملاقات اللہ تعالیٰ کرین لحظات و لمحات پن دربار قبول یہ مسور حموم تو گموم ہت چامت یہ مجلس برخاص گسن برونٹھی کر انسان ہمن تو گمن رسید پروردگار یہ اور بیمار چامت اثر نکر شفا کاملہ شفا عاجلہ یم بیکار آمت تمن کرن رت کارک چار پروردگار بے اولاد آمت تمن کرن اولاد صالحاتا یمن اولاد نرین حک تمہ تمن نین تمہ جمع پروردگار یم قرضدار آمت اللہ تعالیٰ کرن سنس قرضس نخوت آمین اللہ تعالیٰ ہن کرس ماہ رمضان المبارک کن لہدات اللمحاتن مز ونکنس جمع پنس گرس مز ترے الفاظ شامت ماہ رمضان المبارک کس عدمتس متعلق اذا کانت اول لیلت من رمضان مختلف احادیثن مزلبیو تو مختلف ترکو یہ حدیث مبارک بعدش میڈیا پیٹ پت کرٹیسزم کرن یمزن امبیچور شاسن یمن ڈفت شاسن تم چھ بعد اخ حدیث مبارک اکہ الفاظ لبن اور پت تم سمجھن شاید چی حتمی مگر اس پہ دے گہرائی ہند مطالعہ کرن یل اس گہرائی ہند مطالعہ کرو تیل چھ وسعت نظر تو وسعت قلب گسن اکس شاگردس حاصل طالب علمس حاصل تمکوی گس متلاشی آسن اک شاگرد اک طالب علم مسلمان گسنا تنقید و تنقیس کرن وول آسن بیجا نگس تزلیل و تحقیر کرن وول آسن ہنگ منگ یہ عمل چھ ناپسند عند اللہ عند الاسلام کیا دی دینو کیل مارل تو نچوڑ تو زان نچ کوشش کرن مین گوبر تیل چھو دعا
دون لفظن من دینک نچوڑ کربت پنیا عدیم فرمان سید بیان عدیب المرتبت پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم ایک پرتوی وانن چھو سینٹرل آئیڈیا مرکزی مضمون دے پر چھو دینک نچوڑ الدین النصیحہ الدین النصیحہ دین چھو سراپا خیر خی ہند ناو امس خیر خی ہند جذب تمسی چھو دین حاصل یس ہنگ منگا اسے مسلمان انتشار و افتراق پھہلاون سو چھنا ایکسپٹیبل سو چھنا قابل عزت و وقار اس لیے پزی سٹھا غہرائی سان اس پڑھنچ کوشش کرنی فرموک اذا کانت اول لیلۃ من رمضان یل ماہ رمضانچ گۄڈنچ رات چھ آسن چونکہ اسلامی کیلنڈر چھ گژھن شروع نو دوہ غروب آفتاب پتہ اوے چھ اس غروب آفتاب پتے چندر لبن اور سون کیلنڈر چھ کمری کیلنڈر ات اندر چھنا بہ بجے آفٹر نون گژھن نو دو شروع بلکہ نو دو سون شروع گژھن یل آفتاب چھ غروب سبدن اخ دو برہ چھس اوے ظاہرن تراوی شروع کرن ونچن سحری آسن کھمس کی امیک مطلب گو یتھی چندر چھ نیارن ماہ رمضان المبارک رمضان کیا شات ونن زناو شات اخناو شات سیام بیاخناو شات رمضان سیام گو الامساک رکن سیام گو لغتس مز الامساک رکن کمنش الامساک عن الطعام والشراب والشهوة والجماع من طلوع الفجر الى غروب الشمس پنن پان رکاون کھننش چننش نفسانی خواہشاتو نش گرباتس نخ گسننش صبحن طلوع فجر پیٹھ غروب آفتاب استاب یہ گو سیام بیا گو رمضان رمضان چھ درومت رمد منز یت ریتس من چھ خصوصی رحمتک ندول سپدن سانین گنہن چھ سانین نام اعمال نش مٹاون پروردگار زالن پروردگار کرنی بشارت یت جماعت ساتا سانین والدین آتا ونن والن تو بودن والن آتا کرنس پنس مغفرت اندر جائے پنس رحمت اندر جائے پنس برکت اندر جائے آمین یا رب العالمین یل امہ ماہ رمضانچ گۄڈنچ رات چھ آسن کیا چھ سپدن فتحت ابواب السماء کھولنے چھ یوان آسمانک درواز اخ لفظ آمت فتحت ابواب الرحمہ کھولنے چھ یوان رحمتک درواز گئی دوز الفاظ تریم فتحت ابواب الجنہ کھولنے چھ یوان جنتک درواز اللہ تعالیٰ کھولن یم ساری رحمتک درواز سانہ خاطر جنتک درواز سانہ خاطر آسمانک درواز سانہ خاطر آمین یا رب العالمین اب پتہ یہ عظمت یہ اہمیت یہ فضیلت یہ مسلمان سماعت فرماون یہ مسلمان پرن بودن مگر یہ کیا دیش مسلمان سی یوت حاصل یہ کیا شن غرس حاصل چھنا سوال اس اگر اللہ تعالی سنز بارگاہ اندر آنریبل تو ریسپیکٹیبل امنگ آل دا پیپل اتھ اس نہ کم وجہ اگر تم سونی ہو باڈی سٹرکچر تھاون تمن تھی سنی پٹ بزنس اسٹیبلشمنٹ تمن تہ سنی پور ایگریکلچر لینڈ تمن تہ دینار تمن تہ درہم تمن تہ ہسٹورکل بیک
تمن تش انڈسٹریل ریولیوشن تمن تش سانی پٹھ کمپلیکس مکان دکان بزنس زینن تو مینن اس کم وجہ سے تہند کھوتان ریبل اللہ تعالیٰ فرمان یا ایوہ الناس ان خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا تو یہ ہسا چھو ایک سی مردست زنی نشامت پاد کرنا اس یہ ٹرائب سسٹم کاسٹ سسٹم یہ نہ سچ تہند سٹینڈرڈ معیار یہ ہسا چھو اٹ از اونلی فار انٹروڈکشن یہ گو تعارف یہ گو ڈار صب یہ گو میر صب یہ گو بٹ صب یہ گو شیخ صب یہ گو عبدالرحمن یہ گو عبدالقدوس یہ گو عبدالوہاب یہ گو کاکاپور یہ گو سومبرن یہ گو پامپور یہ گو پلووم یہ گو اسلام آباد یہ تعارف ام سے چھن اللہ تعالیٰ فیصلہ کرن کی مگر تم دن چھو تھی کم لحاظ چھو تمن نش آنریبل ریسپیکٹیبل لکیسٹ ون رچسٹ ون ات نا وجہ اللہ تعالیٰ فرماون رمضان استن قیام استن نماز استن صدقہ استن خیرات استن نفل استن فرد استن یہ تیل اللہ تعالیٰ سنز بارگاہ اندر قبول یل تہ تو مے اللہ تعالیٰ ہن عدیم نعمت عدیم دولت کرمت عطا سو گئی دولت اسلام نعمت اسلام امے اسلام کی وجہ سے تہذ روزدری عدمت روزدار گر تودن آج گر تنان یم ڈائبٹک پیشنٹ یم شوگر پیشنٹ یمن میادس تکلیف یمن بی پی رودن تم تھو رود یہ ریسرچ اچھا انان پرین نسخہ رٹھ اللہ تعالیٰ بچائن تم نش پن پان کر بہانن اندر پیش یہ اس یقین تو ایمان کمی یہ اس بنیادی طور ایمانس اندر ژھوٚژر ایمانس اندر کمزوری توے اس ڈر تو بیم بہ کیا کرا کن ترہن دہن ترہن دہن حالانکہ ربن ونیو کتب علیکم الصیام کما کتب علی الذین من قبلکم کاکا پور کے مسلمان یت سے خیال آسی مے تھو کن ترہن دہن تہن دہن رود مے کور کل فتح یہ رود تھومت ثے برہ باقی اقوامو بہ اس جامع اہل حدیث شیر باغس من تہ آز ون مے دوپ اس سحری کھین حکم یہود اس تیت مغرور قوم متکبر قوم تمو کر اللہ تعالیٰ سندس حکمس یور چیلنج تمو کر اللہ تعالیٰ سد احکام بدلاؤن کردار پیش تمن تہ آیا ون سحری کھیو تمو نش سٹیمنا اش باڈی اش طاقت اس روزو فاقے روزدر اس سحری کھمو نا اس آو یت تھی یہودن ہند پہ بنو مے ونمو سحری کھیزو تھی کھیزو سحری مے ونمو سحری کرزو تھی کرزو سحری روزدر رود تہ برہ تک تمن کیاز نہیں اجر تہ کیاز چھو یہ اجر بٹ تہ روزدر روزن تمن تہ پن پٹھ روزدری فاقگی تمن تہ پن جائے خیال اس تہ عبادت کرن مگر اللہ تعالیٰ فرماون اس یہ تہذ روزدری ات روزدری کیا دیت اللہ تعالیٰ ہن وقار کیا تھی چھو کائنات اندر تم یم اعلان کرن اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ یم صبحن تو شامن پڑن ترے ترے لٹ نماز فجر پتہ نماز مغرب پتہ
چونکہ مےٚ چھُ گۄڈنیُک پروگرام یتھ جامعہس منٛز، امہِ برونٛہہ ییٚلہِ آسہٕ تمہِ دۄہ اوس ٹیٖنہٕ شڈ، آز چھو تۄہہِ یٲری کٔرمٕژ اللہ تعالیٰ ہن، سٮ۪ٹھاہ گوٚو دِل خۄش تہٕ خۄش کٔرِنۍ یتھ علاقس پروردِگار، یتھ جماعتس تھٲیِن خۄشُک خرم پروردِگار، کٲم چھو رٕژ کٔرمٕژ، رٕژر کٔرنو عطا پروردِگار، برادٔری کٔرنو رٲچھ پروردِگار. مین روزِ اکٲے گُزٲرِش، مسجد بنٲوٕ مُبارک، رُت تعمیٖر چھُو حظ کوٚرمُت، اللہ تعالیٰ دیٖنو چھاوٕنۍ ایمان سان، عملہِ سان. اکٲے گُزٲرِش روزِ میٲنۍ، اہلِ حدیٖثس چھُنہٕ شیطان ہٮ۪کان شِرک کرنٲیِتھ یُس نہٕ عملی اہلِ حدیٖث آسہِ. اکھ گوٚو میٲنۍ پٲٹھۍ یُس آسہِ، بیٛاکھ گوٚو یُس عملی آسہِ. اگر أمِس نۄقصان تہِ گژھِ، شِرک کرنہٕ یہِ، بِدت کرنہٕ یہِ کینٛہہ، غٲر اللہس یہِ ناد لایہِ نہٕ، اتھ پٮ۪ٹھ چھُ أمِس یقیٖن، بِالقدرِ خیرِہِ وشرِہِ من اللہ تعالیٰ، اتھ پٮ۪ٹھ چھُ أمِس ایمان، اِن یمسسک اللہ بالضر فلا کاشف له الا هو وان یردک بخیر فلا راد لفضله یصیب به من یشاء من عباده. یِم آیات چھُس بہٕ یاد پاوان تۄہہِ، فرماوان أمِس چھِ ایمان مُسلمانَس، اگر مےٚ کُنہِ ساتہٕ اللہ بَچٲیِن تکلیٖف کٔرِتھ آف، یہِ تکلیٖف چھُنہٕ مےٚ کٕہٕنۍ دوٗر کَرَن وول سِوایہِ حضرت رحمان، یہِ تکلیٖف گژھِ نہٕ مےٚ غٲر اللہس ناد لاینہٕ سۭتۍ دوٗر کینٛہہ. اگر اللہ تعالیٰ مےٚ خٲرٕ سۭتۍ نوازِ، اَتھ تہِ یی نہٕ ٹھَرِ، اگر عزتہٕ سۭتۍ مےٚ نوازِ پروردِگار، اَتھ تہِ یی نہٕ ٹھَرِ. یہِ خٲرُک دروازٕ کھولَن وول چھُ صرف تہٕ صرف ذاتِ پاکہِ حضرتِ اللہ. مسجِد منٛز ییٚلہِ أسۍ اَژان، أسۍ کیٛاہ دٔچھُن کھۄر ژالان، پَتہٕ کیٛاہ چھِ پَران سٲری مُسلمان بِلا لحاظ مسلکُ جماعت، حالانکہِ واریاہ دُعا چھِ آمٕتۍ، وۄنۍ چھِ عام دُعا ییٚتہِ یاد یُس صحیح مُسلِم کہِ حوالہٕ چھُ آمُت، مگر اَکوے دُعا گژھِ نہٕ یاد کَرُن کینٛہہ، سٲری دُعا گژھن کَرٕنۍ یاد. صحیح مُسلِم کہِ حوالہٕ چھُ آمُت، دٔچھُن پایے مُبارک ییٚلہِ ژانن ٲسۍ، پَران ٲسۍ اللہُمَّ افتح لی ابوابا رحمتک. ابن ماجہ کہِ حوالہٕ چھُ آمُت، فاطمہ چھِ راوی، سۄ چھِ سٲنۍ جِگر کھۄنٛٹ، کٲنٛس کَٹ یۄس کوٗر ٲس دۄختری نیک محمد رسول اللہ صلی اللہ علیہ وسلم. تِم چھِ پَرون، ییٚلہِ میون ابا جان ٲسۍ دٔچھُن پایے مُبارک ژانن مسجِد منٛز، تِم کیٛاہ ٲسۍ پَران، بِسمہِ اللہ والسلام على رسول الله واغفر لي ذنوبي وافتح لي ابواب رحمتك. یِم الفاظ تہِ گژھن یاد کَرٕنۍ گوٚبٕرۍ میٲنۍ. مسجِد چھِ اَمے خٲطرٕ، یہِ چھِنہٕ اَسہِ لُکَن روب تھاونہٕ خٲطرٕ، یہِ چھِ ہیٚچھنہٕ خٲطرٕ. اہل حدیث چھِ ایمان، رحمتُک دروازٕ چھُ کھولَن وول پروردِگار، برکتُک دروازٕ چھُ کھولَن وول ذاتِ پاکہِ حضرتِ اللہ. اللہ تعالیٰ کٔرِن شوکت صٲبَس مغفرت، مےٚ پیوٚو وٕنکٮ۪س یاد، پَتہ چھَنہٕ کۭتِس کالَس چھُ روزُن مُلاقات. دوٚپُن میٛٲنِس بَچپَنَس منٛز اوس سٲنِس محلَس منٛز شخص اَکھ، ییٚلہِ صُبحن ٲسۍ أسۍ مسجِد منٛز نیران ماہِ رمضانَس منٛز، دوٚپُن ییٚلہِ سٲری ٲسۍ نیران، أسۍ ٲسۍ بیٚہوان شُرۍ شُرۍ یِمَن سرٛانہٕ کُٹھٮ۪ن منٛز کھٔٹِتھ، اَتہِ اوس اَکھ شخصا، یِہوٚے اوس منٛگہٕ منٛگہٕ کَران رۄب سٕنٛدِ دربار، دوٚپُن یہِ اوس آسان زَن کٲنٛسہِ سۭتۍ کَتھٕ کَران، دوٚپُن اَسہِ اوس باسان یہِ چھُ ظٲہرَن نعوذ باللہ نعوذ باللہ نعوذ باللہ دٮ۪ماغہٕ ڈٔلِتھ، یہِ چھُ پاگل، دوٚپُن یہِ اوس کَران اَتھ مسجِد منٛز زَن تہِ کٔمِس تام سۭتۍ کَتھٕ، دوٚپُن آز چھُ مےٚ تَران فِکرِ صدر بَننہٕ پَتہٕ، بالغ گژھنہٕ پَتہٕ، یہِ چھُ اوسمُت رازدارَس سۭتۍ کَتھٕ کَران، یہِ چھُنہٕ اوسمُت پَنُن مسلہٕ غٲرَس باوان، غٲر اگر دی تہِ پَتہٕ دی پام. ییٚلہِ پنٛنِس رازدارَس أسۍ پَنُن مسلہٕ باوو، یہِ رازدار اگر ٹھٔہرِتھ تہِ دی مگر بیٚیِس نِش پام دی نہٕ، یَتھ وَنَن وٲلۍ وون راز گویَم بخل کھار شوم، شاید چھُ سعدیَن ووٚنمُت، دوٚپُن راز گویَم بخل کھار شوم رۄب سٕنٛدِ دربار، دوٚپُن چھُس پروردِگار اگر بہٕ پَنُن راز تہٕ پَنٕنۍ یہِ کمزوٗری بیٚیِس نِش باوے،
اگر سُہ وقتی طور مدد تہِ کَرِ مگر ٲخر کار دی سُہ پام کُنہِ نَتہٕ کُنہِ ساتہٕ، ذٔلیٖل کَرٮ۪م کُنہِ نَتہٕ کُنہِ ساتہٕ، مگر باتو گویم بُزر گوار شوم، باتو گویم بُزر گوار شوم، ییٚلہِ چانہِ دربار چھُس پَنٕنۍ مِثل ترٛاوان، اَکھ شیم حاجتَن کَران رَوٲیی، بیٚیہِ چھِنہٕ بیٚیہِ کٲنٛسہِ پَتہٕے لَگان کِتھ پٲٹھۍ دیُت میٛانہِ وِرگٔمۍ ژِ نایہِ تار، ذاتہِ پاکہِ حضرتِ اللہ، دِکھناز یِنہٕ والٮ۪ن ہٕنٛز نایہِ تہِ تار، بودَن والٮ۪ن ہٕنٛز نایہِ تہِ تار، وَنَن والٮ۪ن ہٕنٛز نایہِ تار، آمیٖن یا رب العالمیٖن۔ مسجد بَناوٕنۍ مُبارک، محنت کَرٕنۍ مُبارک، أسۍ دِوان تُہۍ پنٛنہِ طرفہٕ مُبارک، مگر سٲنۍ روزِ اَکٲے گُزٲرِش، برادٔری کٔرۍزیو راچھ، اگر نہٕ شِرک چھُ کَرناوان یہِ اہلِ حدیٖثَس، مگر برادٔری منٛز اختلاف ترٛاونَس منٛز چھِ یہِ شیطان پیش پیش روزان أمِس اہلِ حدیٖثَس، برادٔری کٔرۍزیو پنٛنہِ راچھ۔ صدارت لڑٲے، وزارت لڑٲے، خزانچی لڑٲے، زِچھرٕچ لڑٲے، یِم سارے لڑایہِ کٔرۍزیو بنٛد، پانہٕ ؤنۍ تھٲیزیو رِشتہٕ واتَس یِمو بِحبلِ اللہِ جَمیعًا وَلا تَفَرَّقُوا۔ اگر توحید تہِ آسہِ برادٔری منٛز آسہِ نہٕ سیٚزَر کینٛہہ، توحید چھا قبوٗل؟ مےٚ کُن تھٲیزیو توجہ، ژٔنٛدٕروار تہٕ برٛیٚسوار چھُ چون تہٕ میون نامے اعمال واتان عند اللہ، چھُ صحیح مُسلِمُک حدیٖث، صحیح مُسلِمَس اَندَر چھُ ژٔنٛدٕروار تہٕ برٛیٚسوار چھُ چون تہٕ میون نامے اعمال یِوان پیشہِ پَروَردِگار، سارنٕے گۄناہ گارَن چھُ مغفرت کَرُن رۄب، کٔرِن حظ یَتھ جماعتَس تہِ مغفرت، آمیٖن۔ مگر دۄن گۄناہ گارَن چھُنہٕ یِوان مغفرت کَرنہٕ دۄن جمٲژَن، گۄڈنِچ جماعت یِمو شِرک آسہِ کوٚرمُت رۄبَس سۭتۍ، اَوَے گژھِ نہٕ کاکہٕ پورُک مُسلمان تنٛگ یُن توحیٖد بوزَن بوزَن، اَوَے گژھِ نہٕ اہلِ حدیٖث خطیٖبَس نِش توحیٖد تہٕ کُنٮ۪ر بوزنہٕ سۭتۍ تنٛگ یُن مُسلمان۔ توحیٖد ییٚلہِ آسہِ تیٚلہِ چھِ شوٗب، اگر نہٕ توحیٖد آسہِ عمل ٲسۍ تَنے آسمانَس تام، اَتھ عملہِ چھُے وُڑوٕنۍ گَرد بَناوان پَروَردِگار۔ ییٚلہِ توحیٖد آسہِ پۄختہٕ، مُمکِن چھُ باقٕے گۄناہَن مہ ہیٚکہِ مغفرت کٔرِتھ ذاتہِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ دِیِو سا نظر یِمن نامے اعمالن، ییٚلہِ نظر آیہِ دِنہٕ سارنٕے کوٚر مغفرت پَروَردِگارن، مگر دۄن بد قٕسمتن چھُنہٕ نہ ژٔنٛدٕروار یِوان مغفرت کرنہٕ نہ برٛیٚسوار یِوان مغفرت کرنہٕ، أسۍ بوزنٲے پٔزٲرۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے یِم کٕم دٕہ؟ گۄڈنیُک سُہ انسان ییٚمۍ شِرک آسہِ کوٚرمُت با حضرتِ رحمان، شِرک گژھِ نہٕ کَرُن۔ وۄنۍ چھِ شِرکہٕ پَتہٕ بیٛاکھ جماعت، تِم زٕ مُسلمان، تِم کاکہٕ پورٕکۍ چھا، تِم پُلوامِکۍ چھا، تِم اِسلام آبادٕکۍ چھا، تِم گامٕکۍ چھا، قصبٕکۍ چھا، یِمن دۄن بایَن درمیان کۭتیٛاہ تعلُقی، یِمن نہٕ صلح پانہٕ ؤنۍ، یِم أکِس اکھ وٕچھِتھ وَتھ بدلاوان، اگر صفس منٛز یَکھ پانہٕ ؤنۍ یکجا جاے، یہِ دَپان تقبیٖرِ تحریٖما گٔژھِن فوت مگر بہٕ بیٚہمہٕ نہٕ ییٚمِس لَڑِ زا، تقبیٖرِ تحریٖما کَرَن فوت مگر أمِس لَڑِ نہٕ بیٚہوان۔ فرمووُکھ ہے یِمن دۄن درمیان کۭژاہ تعلُقی، اَدٕ چھُس توحیٖد، اَدٕ چھُس نٮ۪ماز، اَدٕ چھُس ریش، اَدٕ چھُس گۄڈٕ ہیٚور یَزر، اَدٕ چھَس کَلَس پٮ۪ٹھ ٹوٗپۍ، اَدٕ چھُ پَنٕنِس پانَس وَنان کینٛہہ تھام تِسمال خان، تِسمال خان چھِنہ وَنان، اَدٕ چھُ وَنان پَنٕنِس پانَس کینٛہہ تھام۔ اگر کۭژاہ تعلُقی ٲسٕس، نہ چھُس ژٔنٛدٕروار مغفرت، نہ چھَس، مگر وۄنۍ چھُس رحمت وول رۄب رحمتُک پیغام بوزناوان، فرماوان انظروا هذین اترکوا هذین۔ یِم زٕ ترٛٲیہُکھ یَلہٕ، یِمن دۄن دِیِو محلت، کوٚت تام؟ بیٚیِس ژٔنٛدٕروارِ تام، بیٚیِس برٛیٚسوارِ تام، حتایس تلحا، یوٚتام یِم صلح کَرن توٚتام دِیِو یِمن مالت، ییٚلہِ یِم صلح کَرن تہٕ مغفرتہٕ سۭتۍ نوازکھ پروردِگار۔ اگر توحید اوس، صلح اوس نہٕ مرنہٕ کِس وقتس تام، مغفرت میلکھا؟ ہے یہِ ہسا چھُ حدیٖث، یہِ نسا چھُس بہٕ گرِچ کتھ وَنان،
اگر توحید اوس، نماز تہِ ٲس برابر، روزدٲری تہِ ٲس برابر، حج تہِ ٲس برابر، زکات تہِ ٲس برابر، صدقہٕ تہِ اوس برابر، خیرات تہِ اوس برابر، مگر پانہٕ ؤنۍ اوس نہٕ تعلق صحیح کینٛہہ، مغفرت میلکھا؟ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، رب چھُ ونان، رب ان اول الناس باللہ، کُس چھُ ساروی کھۄتہٕ قریب تہٕ ٹوٹھ تہٕ محبوب ربس؟ کُس؟ حنفی، اہل حدیث، جمٲعت، تبلیغی، دیوبند، یِم گٔے ناو باغٕکۍ، یِمن پوشن ہٕنٛدۍ ناو، یِمن پوشن کٔرِن سارنٕے رٲچھ پروردگار، کِنہٕ أکسٕے گژھِ کَرٕنۍ؟ أکسٕے یا سارنٕے کِنہٕ أکسٕے؟ سارنٕے، سٲری چھِ مسلمان، مسلمان چھِ نا، اہل حدیث تہِ چھا مسلمان؟ سان چھِ وَنان اہل حدیث چھُ مسلمان، یپٲرۍ تہِ آسن وَنان اہل حدیث تہِ چھِ مسلمان، ییٚتہِ چھِنہ بیٚہوان پیٖڈِس پٮ۪ٹھ کُم تام، یِم دَپان یِم چھِ گُمراہ، دَپان یِم چھِنہٕ اہل سنت وَل جماعت مَندٕے، دَپان یِمن پَتہٕ یی نہٕ نٮ۪مازٕے، اِنا لِلہِ وَ اِنا اِلیہِ، سُہ چھا مولوی وَنان پانَس؟ سُہ چھا خار خاں وَنان پانَس؟ سُہ چھا بِہی خاں وَنان پانَس؟ یُس تٔمۍ گُمراہ دیُت قرار، یُس تٔمۍ اِسلام کہِ دٲیرٕ منٛز نٮ۪بر کوٚڑ، اگر نہٕ یہِ اوسُس اَتھ قٲبِل، شش بوزنٲوُس محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھ ژےٚ اَمہِ دٲیرٕ منٛز نٮ۪بر کوٚڑُتھ، دوٚپُتھ أمِس پَتہٕ یی نہٕ نٮ۪مازٕے، یِمن سۭتۍ مہٕ کٔرِو رِشتَے، دوٚپُکھ یِہُنٛد خطبہٕ مہٕ بوٗدوٕے، یِہِنٛدۍ اِمام، یِمن پَتہٕ نٮ۪ماز چھِنہٕ تُہنٛدِ خٲطرٕ جٲیِز، اگر نہٕ یہِ فتوا اوس صٲدِر گژھان أمِس اِمامَس پٮ۪ٹھ، أمِس اہل الحدیٖثَس پٮ۪ٹھ، تیٚلہِ کیٛاہ چھُس تَمبے؟ تیٚلہِ فرمووُس رسول رحمت صلی اللہ علیہ وسلم، یہِ فتوا چھُ یہِ واپَس یِوان چٲنسٕے بٕتھِس لٲینہٕ، اَمیُک مطلب گوٚو ژٕے چھُکھ گُمراہ، اَوَے مطلب گوٚو ژٕے چھُکھ وَتہِ ڈٔلوِتھ، اِسلیے گژھِ حساس روزُن، بٔڑۍ بٔڑۍ علما چھِنہٕ یہِ لفظ استعمال کَران، ہُم گٔے گُمراہ، ہُم گٔے یِم، ہُم گٔے یِم، ییٚمِس نہٕ بِچارَس دوٗن ساد پَتہٕے چھِ آسان، سُہ چھُ یَتھ پیٖڈِس پٮ۪ٹھ بیٚہن، تہٕ مےٚ چھُنہٕ حَتَکھ أمۍ سُنٛد زٕہٕے، یُس یہِ آسہِ تہٕ سُہ، مےٚ کہتا ہوں مجھے کوئی گِلا نہیں ہے، کیٛازِ پٔزیور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرمو ٲخر زمانَس منٛز کھسہِ یَتھ جایہِ سُہ یُس نَو عُمر آسہِ، نابالغ آسہِ، اِمیچور آسہِ، ییٚمِس نہٕ پَتہٕے آسہِ ییٚمہِ مٮ۪مبرٕچ حق ادایگی چھِ کیٛاہ، ییٚمہِ مٮ۪مبرُک تقاض چھُ کیٛاہ، ییٚمہِ مٮ۪مبرُک حقوٗق چھِ کیٛاہ، ییٚمہِ مٮ۪مبرٕچ امانت دٲری تہٕ پاسدٲری چھِ کیٛاہ، گوٚبرۍ میٛٲنۍ، عزیٖز میٛٲنۍ، شفیٖق میٛٲنۍ، یار میٛٲنۍ تھاوٮ۪ن یاد، ژٕ بہٕ اگر نظر دِمو، أسۍ اگر پنٛنِس پانَس تھوڑا سام ہٮ۪مو، یُس یہِ اِسلام ژےٚ تہٕ مےٚ رۄبَن چھُ عطا کوٚرمُت، یہِ اِسلام چھُ کٲمِل دیٖن، مُکمل دیٖن، أمۍ دیٖنَن دیُت ژےٚ تہٕ مےٚ وقار، عزت تہٕ مقام، فرموکھ اگر تُہۍ یَژھان چھُو بہٕ گوٚژھُس آسُن محبوٗب اِند اللہ، ٹوٹھ اِند اللہ، تیٚلہِ کُس چھُ ٹوٹھ؟ یِم ہا گٔے ناو حنفی، شٲفی، مٲلکی، حنبلی، یِم ہا آیہِ 400 وُہٕرۍ کَرنہٕ مُسلمانَس یِم ناو، کٔژِ وُہٕرۍ؟ 300 صٔدی آسہٕ گُزریمژٕ، یہِ نَسا چھِ میٛٲنۍ کَتھ ہے، بہٕ نَسا چھُسی ژےٚ کِرٛٹِسِزٕم کَران، تَتھ چھُ اللہ تعالیٰ گواہ، یہِ کھول ژٕ حُجَّتُ اللہِ بالِغہ شاہ ولی اللہ محدِث دہلوی سٕنٛز، سٲری پٔرِو رحمت اللہِ، شاہ ولی اللہ محدِث دہلوی وَنان، اوٚتام اوس نہٕ مُسلمانَن اَندَر یِم چیٖز، اوٚتام اوس مُسلمانَن اَندَر فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ، اوٚتام ٲسۍ مُسلمان نَم تہٕ ماز، وۄنۍ اگر تُہۍ یَژھان چھُو أسۍ گٔژھۍ آسٕنۍ محبوٗب اِند اللہ، کُس چھُ محبوٗب؟ ناوو سۭتۍ نہ سا گژھِ فٲصلہٕ ہے بایا، ناوو سۭتۍ گژھِ نہٕ فٲصلہٕ، فرموکھ من بدأهم بالسلام، تۄہہِ ساروی منٛز چھُ ٹوٹھ اللہ تعالیٰ ہَس سُہ یُس دۄیو بارنیو منٛز یورے آسہِ سلام منٛز پہل، یورٕ گژھِ سلام کَرٕنۍ، اگر کٲنٛسہِ سۭتۍ گژھِ تہِ تو تو مےٚ مےٚ، اگر کٲنٛسہِ سۭتۍ گژھِ تہِ کۭژاہ تعلُقی، فرموکھ یورے ٲدیو کَرَن،
Assalamu alaikum wa rahmatullahi wa barakatuh. Am sid gadi parwardigar emis rob thai tot Allahu akbar temis kya sa enam chu emis rob thai tot farmawan rob chanan jibril as buloyit jibril alaihi salatu wa salam as god ch lagan im camera wal as ecg yes put ecg ch karan ye ta ch mic as زن چھ ای سی جی کرن مولوی اس بیچارس تیژہ چھ مائکہ آسن اللہ تعالی چھ بہتر زانن ریش تہ چھن تو بہرحال امس کیا نام دی فرموک یل رب چھ کنسی ٹوٹ تھاون رب چھنن بلویت جبریل علیہ السلام سلام دن چھس کاک بورس من چھ فلائن اسی یوڑے صلاح کرنی گلسن پلوامس من فلائن اسلام آبادس من فلائن یہ ہر دن کی فتن کران کی فساد کران کی یور سلام کران یہ تھو ٹوٹ ربن ون ان ثم بلت آج ٹھے وہائی ہت گھن کنس نش آج ٹھے پیغام اخ بوزن رب ان اللہ یحب فلان اللہ تعالیٰ ہن تھو فلان عبد الرحمان ٹوٹ عبد القدوس ٹوٹ مے کیا حکم تھو سا ٹھیک ٹوٹ ون ٹوٹ تھو جبریل علیہ السلام اللہ اکبر ام پتہ گھن آسمان عالین من ندا یم جبریلس پرسن علیہ السلام وسلامس تھی کم خاطر ایسو بلائت نمت آج ربن جبریل ونان آسمان والن آسمان ول کم تم چہی تو مہی کی تم لا یسون اللہ ما امرہم ویفعلون ما یؤمرون سو گو ایمان رکن اخ ایمان بالملائکہ یت رب سندس وحدانیت پہ ایمان تک سون ایمان ملک تش اخ مخلوق سچ نورانی مخلوق تم آبیڈنٹ تم فرما بردار تم وفادار تم نافرمانی کران تم نافرمانی کران کی آسمان والن شش بوزن جبریل علیہ السلام وسلام چھو پتہ بہ کم خاطر اسس بلاؤن آمت آج فلان کاک پورک مسلمان پلوامک مسلمان روی زمینک مسلمان تھومت اللہ تعالیٰ ہن ٹوٹ ربن دب سہ تھون ٹوٹ مے تھو ٹوٹ آسمان والو تی تھن ٹوٹ گو آسمان والن مزی مقبول ام پت فیؤذو لہ القبول ام پت زمین وال زمین والن من پانے ام سن محبت تراون ذات پاک حضرت اللہ جل جلالہ جل شانہ رپے چھن خرچاون دینار چھن خرچاون مگر یہ کردار چاہون یس دینن دیت یس اسلامن دیت یس ایمان یس اسلام مکمل یت متعلق ربن کور بیان الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا کاش اسلام حقانیت ثت میں فکر تارے ہے یہ تر فکر بقول طارق بن شہاب رحمت اللہ علیہ فرماون بخاری کتاب التفسیر کے حوال یلی آیت کریمہ بوز یہودیو یم آئی سمیت در خدمت فاروق اعظم رضی اللہ تعالی عنہ فاروق اعظمس کیا ہو نو انکم تکرون آیا لو ندلت فینا لتخذناها عیدا اے فاروق سری پڑی رضی اللہ تعالی انکم تقرؤون آیا تو شوخ آیت کریمہ پڑن تلاوت کرن لو نزلت فینا ہر گئی آیت کریمہ اس مز نازل گسی اگر یہودن پٹھ یہ نازل لتخذناها عیدا یہ دو رٹاو خوشی ہن مسرت شادمانی ہن عید ہن دو ات آیتس پٹھ کرہو اس سڈا پن پان خوشی تو مسرت اندر پیش فقال عمر انی لعالم حین انزلت وعین انزلت وعین رسول اللہ صلی اللہ علیہ وسلم حین انزلت عرفہ واللہ انا فی العرفہ فرماون چک عمر رضی اللہ تعالی عنہ طیبان چو منش بوجو جواب بشوس بخو بی واقف یہ آیت کریمہ کت گئی نادل کر گئی نادل کت
تشریف فرما محمد الرسول اللہ صلی اللہ علیہ وسلم جائے اس عرفہ دوہتے اس یوم العرفہ نو ذوالحجہ یلی نادل گئی آیت محمد الرسول اللہ صلی اللہ علیہ وسلم سندس ذات اقدسس پٹ واز پڑ رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کے حوالہ گوبر میں تھا ون یاد میں اس اصلی بدل ون مگر اللہ تعالی ہن ترو ذہنس من بدل کت ون یہ چاہن اللہ تعالی ون نائی تی چاہن ون فرماون چھ ات حجس دوران پڑ واز محمد الرسول اللہ صلی اللہ علیہ وسلم اگو میون واز پڑ مے اگو رسول اللہ صلی اللہ علیہ وسلم واز پڑ اللہ اکبر یل تیم واز اس پڑن تت کیا واز گسن راوی کرن بیان ظرافت منہل عیون ووجلت منہل قلوب تہند آواز پرن چس توڑ آسن چشمہ اس در لگن صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین دل اس بامبرن دلن مز اس خوف تاری گسن صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین فرماخ الا اخبركم بالمؤمن کیا بدمنا تو خبر مومن کسو اوتا مسنا پتا سنجو اگر تو کت فکر تر وار کی گھ حاصل مت تو تہ کرین یت جماعت پن خر ست مالا مال آمین دین اس بوزت عمل کرنک توفیق آمین یا رب العالمین حج کر گو حجت الوداع کر کورک نو ہجری اندر فرض گھن پتہ گوڈنک تو اخری حج نو ہجری اندر تروہ وری مکت المکرم نو وری مدینہ منور کچ وری گئی زتوو وری زتوہن ورین اس نا صحابن ترمت ایمان فکر کی کت چھو تو فکر تارن زتوہ وری چھو رسول اللہ صلی اللہ علیہ وسلم فرماون حجت الوداع کس موقع پہ صحابن بن تو مومن کس گو دمنا تو خبر مومن کس گو قالوا بلا یا رسول اللہ صلی اللہ علیہ وسلم ضرور اس ونیو مومن کس گو فرماؤخ من امنہ الناس علی اموالہم و دماعہم وعارادهم تکت تھزو یات پوز ریش کلس پہ ٹوپ ادب اہل حدیث زیادہ دیوان کی ما دیوان لڑکہ اہل حدیث لڑکہ چھا دیوان سٹائل گژھ خراب خراب گژھا برونٹ میں سپز آسن ٹوپیا ووپیا نا ٹوپ گژھا آسن کن نا آسن گژھ اہل حدیث حنفی تخصص میں کریو کی اہل حدیث لڑکہ دیو ٹوپ اگر شرارت کھس تو کھسنو کہاں پرواہ چھ مگر ٹوپ دیو ادبدار دیو پن پان پیش کرت ہذا شیء حسن یہ میون فتوا بس طالب علم یہ دیوان امتس تعلیم شیخ صالح فوزان سری پڑھو حفظہ اللہ ونکنس اس لجنا عرب صدر تمن من کبار علماء اندر صالح فوزان حفظہ اللہ تمس پرسک ٹوپ کیا گئی دن ہذا شیء حسن ٹوپ گئی رت ٹوپ گو نا غلط ٹوپ گھس تھوانی ٹوپ تھون تو بہتر ریش گھس یل ترا کی چل نا ٹخ وق ٹک دوں اس ٹک دی مولوی یوسف صاحب دپان فاجر چھ فاجر مولوی یوسف صاحب سری پڑھو رحمت اللہ اہل حدیث بدوان کی مولوی یوسف صاحب رحمت اللہ علیہ یم کوشر ترجم کور بے حلق تفسیر کور کوشر پٹھ قرآن پاکس یت یت جماعت شرف یم جماعتن کر ریکمنڈ کمن مملکت سعودی عربیہ یم جماعتن کر ریکمنڈ مملکت سعودی عربیہ دپان چھنا اتحاد قائل مولوی یوسف صاحب اس حنفی کن اہل حدیث حنفی اسا قرآن مجید کورن ترجم بی لکھنس حلق تفسیر اس دوپ یہ توف کشیر خاطر یم جماعتن کر ریکمنڈ مملکت سعودی عربیہ فرمانک تہ چھو مدینس اندر شاہ فہد پرنٹنگ پریس شاہ فہد پرنٹنگ
یت پہ تمام زبانین منچ لٹریچر چھاپنے یوان قران مجید یوان باغیب تو طور تقسیم کرن تمام ملکن اندر فری تمام ملکن اندر فری یمون اور پروف ریڈنگ خاطر دیو کہ ظالم ز عبد اللطیف دتیم جماعتن تم سات ذکرخ مقرر تم استم سات اگو عبد اللطیف بٹ نور باغ بیگو عبد اللطیف الکندی حفظه اللہ یم دعائی مقرر کرنا یمو کر قرآن پاکس اس کوشر ترجم لکھ مولوی یوسف سبن سوری پڑیو رحمت اللہ علیہ یوڑ چھا پڑن سانی اسا چھا پڑن تو این اسا چھا پان پڑن کیا تامن بون پانے ایدو پڑن ام چھا سانی اسلاف مولوی یوسف سب رحمت اللہ علیہ فرمانک توی وچھو کنجائی ما شزیر زبر اوڑ یوڑ وغارہ ام پت چھا آز حاجن فری ون دید کس کاشر پوٹیوس ترجم مگر بدقسمتی مولوی چھ تم کاشر تم یل حجس منز تربیت تو عمرہس منز تربیت کرن تم چھ ونن عمرہ کرن والس حج کرن والس یوت یوڑ گسک تتھ یزو توڑ تم دین تت کین تھا مگر اڑ زخ نہ ات پوٹ یوڑ نیولے گسک اوڑ تی یز نیولے کہن ہزن تت چھ جناز سیون اکی طرف سلام پھرن یت اگر اہل حدیث پھر یت چیز لڑوی یہ چیزیں کچھ وہ فکر تارن تچھے اکی طرف یون پھرنا تچھی مسجد نبوی اسمنز تو مسجد حرام اسمنز پانچ ونی وقتن یون جناز پرنا پرنی چھے یون یم گمیت پوز ونزو یہ تو مولوین ان مانیو یہ تیت وچھو تی ونزو نکی یہ تیت وچھو تی ونزو نا یہ تی اوڑا گچھو تی تی ایزو اوڑا اوائی گئین ساتھات وری گزرن بعد تی تربیت قومس اویش لڑائی تو جگڑ اویش فتن تو فساد تم اکی طرف جناد سلام پھرن اگر یت پھرو اللہ تعالیٰ ولین پنس رحمت مز امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ اس تری لٹ یور آو چون تو مین یون نبر کڑنے خاطر ڈائی کوینٹل یون زائجن چھنا ونان کاشر اگر آز سہ زندہ گس مے باسان سہ کر افسوس دپہ مے کڑائے بہ پندہ وندہ تہ نبر تہ چھو بی لاجمس لاجمہ چھنا یپر دون جوانس نظر اپر تہ پندہ لگت یپر تہ پندہ لگت اڑ چھ اللہ بچائن اللہ بچائن اللہ بچائن اگر تمن ات سی زیر یی کرن تم چھ دپان بہ مودس مکلیوس توہم پرستی وہم فکرے نہ تورب الدین نو مسلمان آئی در خدمت رسول اللہ صلی اللہ علیہ وسلم کت مسلمان نو بیعت کرنے اٹھن سد کر بیعت محمد رسول اللہ صلی اللہ علیہ وسلم اکی سد کرکھ نہ بیعت امس اس کوڑ لگت کیا اس لگت کوڑ فرماسی کیا دپن مے چھ بیماری یہ علاج خاطر مے کوڑ دیتمت پڑھت پیر صبن دیتا درویش صبن یہ کوڑ دیتمت مے پڑھت مے چھ گژھن امہ سی بیمار فرق فرموس ان دہا فانہا تزیدک وہنا پتہ نبر کر یہ کوڑ یس بیمار چھ کوڑ لاگن سی ہرائی بیمار پروردگار نمبر اک اگر یہ کوڑ لگ تھی گزروک اٹھا ویزان کری پروردگار کچھ فکر تارن اگر پنداو نل چھ اگر پنداو لگت گزروک اٹھا ویزان کری پروردگار متھو پندائی پیٹھ متھو تویزن پیٹھ متھو پیرن ہندس یت چیزس پیٹھ یقین تہ بروس بیمار چھ سکھ بیمارس چھ کل پیون وسط جسم پیون وسط بیمار ست امس ترو نظر محمد رسول اللہ فرموس کیا دلیل دن بیمار چھس یا رسول اللہ کتیا بیمار آسین یت مجلس مز تے اس پن حوض صاحب ونان بس امس ٹاٹ نیر ونان یہ مے ٹوٹ بزرگ اللہ تعالیٰ ولنس پنس رحمتس مز تہ سان دپن اس مے پن عزیز اکھ بیمار امس تہ کرن اللہ تعالیٰ شفائے کاملہ تو شفائے عاجلہ باقی تمام بیمارن سان یم یت کاک پورس مز آز بیمار بلال حاج مسلک جماعت کرنکھ اندرمن مرزن اندری شفا نبرمن مرزن نبری شفا
یم ہسپتالن مز بیمار تمن کرن شفا یم روحانی بیمار تمن کرن شفا یم جسمانی بیمار تمن کرن شفا یمن میانن علماءن تہ میانن خطبہن تہ تہین شفیقن تہ رفیقن سان سارنی مسلمانن